پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس ویڈیو لیکچرس منٛز کرو أسۍ گرامر کہِ بیٚکہِ اَکہِ اصوٗلٕچ کتھ، تہٕ اتھ چھِ ونان أسۍ اشارٕ ناوُت، یتھ زن أسۍ اردو پٲٹھۍ اسمِ ضمیر ونان چھِ تہٕ انگریزی پٲٹھۍ پروناوُن ونان چھِ۔ یہِ اشارٕ ناوُت چھُ کیٛاہ دراصل آسان؟ سُہ لفظ یُس ناوتہِ بدلہٕ، یعنی ناونہٕ بدلہٕ ورتاونہٕ یی، تتھ چھِ أسۍ ونان اشارٕ ناوُت۔ بیٚیہِ تھاوٕ بہٕ یاد، یژھٕ بہٕ تۄہہِ ژینوَن دِنۍ زِ ییٚمہِ ساتہٕ تُہۍ وٕچھان، تُہۍ پروناوُن کتھ چھِ ونان؟ پروناوُن چھِ ونان أسۍ تتھ لفظس یُس زن ناونہٕ بدلہٕ استعمال یی کرنہٕ۔ اسمِ ضمیر اردو پٲٹھۍ ونان تتھ لفظس یُس زن اسمہٕ بدلہٕ استعمال یی کرنہٕ۔ یِتھے پٲٹھۍ چھِ أسۍ کران کٲم کٲشرِس پٲٹھۍ، ییٚمہِ ساتہٕ ناوُت، یتھ أسۍ کٲشِر پٲٹھۍ ناوُت چھِ ونان ناوُنس، ناوتہِ بدلہٕ بیٛاکھ لفظ یی ورتاونہٕ، تتھ چھِ أسۍ اشارٕ ناوُت ونان۔ گوٚو سُہ لفظ یُس ناوتہِ بدلہٕ ورتاونہٕ یی، گوٚو اشارٕ ناوُت۔ امیُک فٲیدٕ چھُ یہِ زِ عبارتس منٛز پیٚیہِ نہٕ اَسہِ بار بار ناوُت بار بار استعمال کرُن کِہیٖنۍ۔ اَسہِ چھُنہٕ پٮ۪وان بار بار ناو، بار بار ناو، سُہ چھُنہٕ سجان کِہیٖنۍ ییٚمہِ ساتہٕ أسۍ کانٛہہ تہِ پیسیج، کانٛہہ تہِ عبارت لیکھان چھِ۔ گوٚو أسۍ چھِ تَمہِ بدلہٕ پتہٕ سیوٚدُے تَمیُک اشارٕ ناوُت۔ یعنی مثال کے طور پر سُہ، تٔمِس، أسۍ چھِ یِتھَے پٲٹھۍ کران استعمال۔ مثال پٲٹھۍ سُہ، ہُم، یِم بیترِ، یِم چھِ اشارٕ ناوٕتۍ۔ وۄنۍ پَرو أسۍ یِمَن خٲلی جایَن منٛز اشارٕ ناوٕتۍ، یِتھ پٲٹھۍ یی بہتر طریٖقَس منٛز سَمٕجھ یہِ اشارٕ ناوُت گوٚو کیٛاہ۔ ڈیش اوس مضموٗن یاد کران۔ أسۍ لیکھو اَتٮ۪تھ، سُہ اوس مضموٗن یاد کران۔ ژےٚ ڈیش کٔژ أنِتھ کِتاب؟ کٔمِس کٔژ أنِتھ کِتاب؟ تِتھے کٔنۍ اِنسانَن کوٚر ڈیش شوٚد چیٖز اولوٗد۔ اِنسانَن کوٚر پرٛٮ۪تھ کانٛہہ شوٚد چیٖز اولوٗد۔ یِتھَے پٲٹھۍ تِم ڈیش ژھاران ٲسۍ، ڈیش آکھ نہٕ وُنہِ تہِ اَتھِ۔ تِم ٲسۍ، تِم ییٚمِس ژھاران ٲسۍ، تِم ییٚمِس ژھاران ٲسۍ، سُہ آکھ نہٕ وُنہِ تہِ اَتھِ۔ ڈیش پرٛٮ۪تھ کانٛہہ ٲر اوس ہوٚتمُت، یِم بوبن دِژیو۔ ٹھیٖک چھا؟ یا ماحولٕچ اولوٗدگی ہُرنہٕ سۭتۍ چھُ ڈیش نۄقصان، پرٛٮ۪تھ کٲنٛسہِ نۄقصان یا ہر کانٛہہ نۄقصان۔ ڈیش چھِ ڈیش ژوٗنٛٹھۍ باغ، یِم چھِ سٲنۍ ژوٗنٛٹھۍ باغ۔ یِتھَے پٲٹھۍ ہیٚکِو تُہۍ یِم ورتٲوِتھ۔ تُہۍ وٕچھِو، یِم چھِ سٲری بۄنہٕ کَنہِ یِم زَن دِتھ چھِ، یِم چھِ سٲری اشارٕ ناوٕتۍ، یعنی یِم چھِ ناونہٕ بدلہٕ، یعنی ناوتہِ بدلہٕ استعمال آمٕتۍ کرنہٕ۔ یہِ اوس سون أزیُک ویڈیو لیکچر۔ وۄمید چھُ تۄہہِ آسہِ سمجھ زِ اشارٕ ناوُت کیٛاہ گوٚو، یہِ آسہِ پوٗرٕ پٲٹھۍ سمجھ آمُت۔ اکھ بیٛاکھ ویڈیو لیکچر ہٮ۪تھ سپدِ تۄہہِ سۭتۍ جلد مُلاقات۔ توٚتام تُہۍ تہِ ٲسِو خۄدایَس حوالہٕ۔